السلام علیکم، بہٕ چھَس عفت صادق، ٹیٖچر SSA، primary school Dawood colony. آز سون ٹاپِک وفادار یار، کوسچن آنسر۔ سوال نمبر 1، جنگلی جانور کیٛاہ ہٮ۪تھ ٲسۍ سہس نِش یِوان؟ دَپان، جنگلی جانور یِم ٲسۍ، تِم کیٛاہ ہٮ۪تھ ٲسۍ سہس نِش یِوان؟ اَتھ چھُ جواب، جنگلی جانور ٲسۍ سہس نِش ڈٲلۍ ہٮ۪تھ یِوان۔ جنگلی جانور یِم ٲسۍ، تِم ٲسۍ سہس نِش ڈٲلۍ ہٮ۪تھ یِوان۔ بیٛاکھ سوال چھُ، ووٗنٛٹ کَتہِ اوس روزان؟ دَپان، ووٗنٛٹ کَتہِ اوس روزان؟ اَتھ چھُ جواب، ووٗنٛٹ اوس ریگِستانَس منٛز روزان۔ کَتہِ اوس ووٗنٛٹ روزان؟ ووٗنٛٹ اوس ریگِستانَس منٛز روزان۔ بیٛاکھ سوال چھُ، پٔژھۍ لٲے سٕنٛدِ مُطٲبِق کٔمۍ اوس ووٗنٛٹہٕ سُنٛد مٲلِک مورمُت؟ دَپان، پٔژھۍ لٲے سٕنٛدِ مُطٲبِق کٔمۍ اوس ووٗنٛٹہٕ سُنٛد مٲلِک مورمُت؟ اَتھ چھُ جواب، پٔژھۍ لٲے سٕنٛدِ مُطٲبِق اوس ووٗنٛٹہٕ سُنٛد مٲلِک سٕہہ بادشاہن مورمُت۔ پٔژھۍ لٲے سٕنٛدِ مُطٲبِق اوس ووٗنٛٹہٕ سُنٛد مٲلِک کٔمۍ مورمُت؟ ووٗنٛٹہٕ سُنٛد مٲلِک اوس مورمُت سٕہہ بادشاہن، سٕہہ بادشاہن۔ پَتہٕ چھُ بیٛاکھ سوال، سٕہس کُس کُس اوس دربٲرۍ؟ سوال چھُ کہِ سٕہس کُس کُس اوس دربٲرۍ؟ اَتھ چھُ جواب، سٕہس اوس پٔژھۍ لوو، کاو، کھرٕ سٕہہ دربٲرۍ۔ کُس کُس اوسُس دربٲرۍ؟ سٕہس اوس پٔژھۍ لوو، کاو تہٕ کھرٕ سٕہہ دربٲرۍ۔ یِم کوسچن کٔرۍزیو کاپی پٮ۪ٹھ، پَتہٕ کٔرۍزیو یِم یاد۔ خدا حافظ۔